دوستو، پٮ۪نشن ویڈیو چہِ سیریز منٛز ووٚن اَسہِ وٕنیُک تام تۄہہِ مُختٔلِف پٮ۪نشن سکیٖمن مُتعلِق۔ أزیُک ویڈیو چھُ سٮ۪ٹھاہ خاص، تِکیٛازِ آز وَنو أسۍ تۄہہِ زِ پٮ۪نشن سکیٖم سۭتۍ وابستہٕ کِتھ پٲٹھۍ ہیٚکہِ رِٹایرمنٹ دۄہٕے EPFOس نِش PPO یعنی پٮ۪نشن پیمنٹ آرڈر حٲصِل کرنہٕ۔ یَتھ کَتھِ منٛز چھُنہٕ کانٛہہ تہِ شک زِ کُنہِ تہِ کمپنی منٛز رِٹایر گژھن وول شخص چھُ pension form 10D of line یا آن لاین بَران۔ سارے ضروٗرتہٕ پوٗرٕ کرنہٕ خٲطرٕ چھُ PFO آفسَس منٛز جمع کران، مگر کُنہِ ساتہٕ چھَنہٕ سٲری چیٖز برابر آسان۔ تَوَے چھُ منٛزٕ اَتھ ردِ عملَس سٮ۪ٹھاہ ژیر لگان، ییٚمہِ سۭتۍ فرد پٮ۪نشن حٲصِل کرنَس منٛز ژیر لگنہٕ سۭتۍ شخص پریشان چھُ گژھان۔ EPFOن ووٚن زِ پٮ۪نشن ممبرشِپ اَتھ وَتہِ منٛز سہوٗلیت واتناونہٕ خٲطرٕ چھےٚ بیٛاکھ اکھ سکیٖم اَتھ سلسلس منٛز 21 جُلاے 2020 منٛز پریاس ناوٕچ انٹروڈیوس کرنہٕ آمٕژ۔ سکیٖم بھارتس أنِتھ ہیٚکہِ پٮ۪نشن سۭتۍ وابستہٕ لوٗکن رِٹایرمنٹ دۄہٕے PPO یعنی پٮ۪نشن آرڈر حٲصِل کرنہٕ۔ EPFO چھُ اَمہِ چہِ تشہیٖر تہٕ بلاغ خٲطرٕ پننِس تعلیٖمی شاخہٕ ذٔریعہٕ مُختٔلِف ویبینار تہٕ باقٕے پروگرام کران، یِمن منٛز فردن چھِ یِوان دعوت دِنہٕ یِم کینٛہہ رٮ۪تہٕ پتہٕ رِٹایر چھِ آسان گژھن وٲلۍ۔ اَتھ ویبینارس منٛز چھُ یِوان فردن رِٹایرمنٹ فارم برنس تہٕ ہیٚچھناونس پٮ۪ٹھ زور دِنہٕ، تہٕ یِم فرد اَمہِ یوجنا سۭتۍ مُستفیٖد چھِ گژھان تہٕ پنٕنۍ دعویٰ کاغذ برنہٕ خٲطرٕ چھِ تیار گژھان، تِمن چھِ یِوان رِٹایرمنٹ دۄہٕے PPO دِنہٕ۔ چلو، وۄنۍ وَنو أسۍ تۄہہِ زِ اَمہِ یوجنا سۭتۍ کِتھٕ یی فٲیدٕ تُلنہٕ تہٕ بھرپوٗر فٲیدٕ تُلنہٕ خٲطرٕ کیٛاہ کیٛاہ چھُ کَرُن تاکہِ پوٗرٕ فٲیدٕ یی تُلنہٕ۔ ساروی برونٛٹھ کٔرِو تُہۍ پننِس EPF فارمَس پوٗرٕ پٲٹھۍ جانچ تہٕ چیک، یَتھ منٛز پَنُن ناو، مٲلِس یا خانٛدار سُنٛد ناو، ڈیٹ آف جوینِنگ تہٕ ڈیٹ آف بٔرتھ وغیرہ شٲمِل چھُ۔ ییٚلہِ وۄنۍ کینٛہہ کٔمی گژھِ نظرِ، پننِس مٲہِرَس سۭتۍ کٔرِو تعلق تہٕ پوٗرٕ پٲٹھۍ کٔرِو یہِ چیک۔ تہٕ اگر تۄہہِ کانٛہہ چیٖز پَرٕ چھُ باسان، تیٚلہِ وٕچھِو جویِن ڈِکلیریشنَس پٮ۪ٹھ سون اَکھ ویٖڈیو، ییٚمِچ لِنک ڈِسکرِپشن باکسَس منٛز چھِ آمٕژ دِنہٕ۔ یوٚدوَے اَکہِ کھۄتہٕ زیادٕ کھاتہٕ کمپنی سۭتۍ کٲم کرنَس دوران تۄہہِ کھوٗلمٕتۍ آسَن، تیٚلہِ وٕچھِو EPF account چھا UANس منٛز یِوان۔ تہٕ کُنہِ وِزِ چھِ أکِس کمپنی منٛز مُختٔلِف شاخن منٛز کٲم کرنہٕ وِزِ مُختٔلِف اکاؤنٹ آسان، یِم أکسٕے کھاتَس منٛز جمع گٔژھۍ گژھٕنۍ۔ ترٛیٚیِم سٲری کھاتہٕ کٔرِو ٹرانسفر نٔیِس کھاتَس منٛز۔ وۄنۍ بٔرِو تُہۍ فارم 10Dیَس منٛز پنُن دعویٰ تہٕ سٲری کاغذ۔ بھرپوٗر تفصیٖلات خٲطرٕ وٕچھِو فارم D خٲطرٕ سون ویٖڈیو، ییٚمِچ لِنک ڈِسکرِپشن باکسَس منٛز دِنہٕ آمٕژ چھِ۔ دعویٰ برنہٕ برونٛہہ کٔرِو پنٕنۍ کاغذات ایٹیسٹ کٲنٛسہِ زانن تہٕ مانن وٲلِس شخصس نِش۔ تہٕ رِٹایرمنٹ برونٛہہ کم سے کم 20 دۄہ گژھن سٲری کاغذات تیار آسٕنۍ تہٕ گژھن کنسرن EPF آفسَس منٛز جمع کرنہٕ یِنۍ۔ تہٕ اَمہِ خٲطرٕ چھُ ضروٗری کہِ رِٹایرمنٹ برونٛہٕے گژھن یِم سٲری چیٖز تیار آسٕنۍ تاکہِ تۄہہِ واتہِ بھرپوٗر فٲیدٕ۔ تہٕ یہِ ویٖڈیو اوس اصلی تۄہہِ یہِ زانناونہٕ خٲطرٕ کہِ رِٹایرمنٹ دۄہٕے کِتھ پٲٹھۍ میلہِ فٲیدٕ پریاس یوجنا تھرٛوٗ تہٕ فارم D کِتھ پٲٹھۍ یی برنہٕ۔ اَسہِ چھِ اُمید کہِ تُہۍ پٔکِو برونٛہہ، یِمن سکیٖمن ہُنٛد تُلِو فٲیدٕ۔ لایک تہٕ سبسکرایب تہِ کٔرۍزیو سۭتۍ سۭتۍ تہٕ بیٚیہِ روٗزِو یِم سٲنۍ ویٖڈیو وٕچھان تاکہِ باقین تام تہِ واتہِ فٲیدٕ۔ جے ہِنٛد۔